أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. بندۂ پروردگارم، بندۂ پروردگارم، امت احمد نبی، دوستدار چار یارم، تابع اولاد علی، مذہب حنفیہ دارم، ملت حضرت خلیل، خاک پائے غوث الاعظم، زیر سایہ ہر ولی۔ اللهم صل على محمد وآل محمد وعجل۔ فاطمہ سٕنٛدۍ وفادار از بگذرا والسلام۔ فاطمہ سٕنٛدۍ وفادار از بگذرا والسلام۔ اللہ پر سنگر مالو، حضرت بلالو بانگ دوژے، مسجد اژنُک رسما پالو، حضرت بلالو بانگ دوژے، مسجد اژنُک رسما پالو، توتہِ بیٚیہِ پرہیزگارٕے ناو، شیطان منٛدچھان سانہِ اعمالو، حضرت بلالو بانگ دوژے۔ فقد قال الله تبارك وتعالى في شأن الحبيب والفرقان الحميد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ محبتن پرن سٲری بلند آواز سان نبی تاجدار دو عالم صلی اللہ علیہ وسلمس پٮ۪ٹھ درود۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا نور من نور الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ پروردگار عالمین، خدایا سٲنِس پرنس اجابت۔ آمین۔ مولا سٲنِس منٛگنس اجابت۔ آمین۔ پروردگار عالمین، خدایا یِم ییٚتٮ۪ن جوان، بزرگ، ماجہِ بیٚنہِ، پروردگار عالمین، خدایا وسیلن میں حضرت علی علیہ الصلوۃ والسلام، پروردگار عالمین، خدایا یتھ جماعتس منٛز ییٚمِس یہِ حاجت تٔمِس تہِ کر روا۔ آمین۔ آمین برحمتک یا ارحم الراحمین۔ معزز عزیزان محترم، بزرگ حضرات، قبلہ منظور صاحب، دیگر علماء کرام اور ماجو بینو اور یہِ بستی میں روزن والیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا جزا تٔمِس وحدہ لا شریک خدایس کُن، ییٚمۍ پروردگار عالمین خداین پوٗری کائنات بنوو، بیٚیہِ بنٲوِن درودن ہٕنٛدۍ ڈٲلۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أمۍ سٕے ٹٲٹھِس نبی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدۍ چھِ سٮ۪ٹھاہ شُکر گُزار، ییٚمہِ پایہِ پٮ۪ٹھ نبی صلی اللہ تعالیٰ علیہ وسلم ٲسۍ ہیٚچھنٲے دینِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیزان محترم، از یۄس مےٚ آیتِ مبارکہ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔر، تَمہِ برونٛٹھ چھُ میون مُدعا مقصد اکھ، تۄہہِ جوانن تہِ اور نوَن بُزرگن تہِ، بیٚیہِ یِم پردس اندر چھِ ماجہِ بیٚنہِ، یِمن چھُس بہٕ گُزٲرِش کران، کرن خاموش۔ تہٕ بیٚیہِ تھاوو یِہوٚے نیت کہِ رٲضۍ گوٚژھ گژھُن ذاتِ ذوالجلالِ حضرتِ اللہ۔ آ، بلاے لگو، انشاءاللہ رحمان، بہٕ وَنہٕ تُہٕنٛز کَتھ، یہِ کَتھ گٔژھ اَسہِ واتناوٕنۍ از دربارِ ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ خدایس سٕنٛدِس دربارس منٛز۔ آیتِ مبارکہ یۄس مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔر، رۄب چھُ فرماوان، "قل لا أسألكم عليه أجرا إلا المودة في القربى۔" اے محبوب علیہ الصلوۃ والسلام، فرمٲیِو یِمن پننٮ۪ن اُمتین، زُو وَنہو بلاے لگو توجہ تھٲیزیو۔ اے محبوب علی، رب چھُ ونان نبی تاجدارس قرآن مجیدس اندر، اے محبوب علیہ الصلوۃ والسلام، فرماو یِمن پننٮ۪ن اُمتین، فرماو یِمن پننٮ۪ن اُمتین۔ اُمتی چھِ أسی چھا؟ گوٚو ندا چھُ اَسے کُن۔ رب چھُ فرماوان، اے محبوب علیہ الصلوۃ والسلام، فرمٲیِو یِمن پننٮ۪ن اُمتین، یِمن ژےٚ دیٖن ہیٚچھنٲوِتھ، نماز، زکوٰۃ، روزدر، مٲلِس ماجہِ سۭتۍ کُس سلوٗک چھُ کرُن، بڑٮ۪ن سۭتۍ کُس سلوٗک چھُ کرُن، حق کیٛاہ گوٚو، ناحق کیٛاہ گوٚو، جہاد، حج کرُن، تمام زکوٰۃ، عُشُر دیُن، لۄکٹِس سۭتۍ کُس انصاف چھُ کرُن، بٔڑِس سۭتۍ کُس انصاف چھُ کرُن، ہمسایس سۭتۍ کُس انصاف چھُ کرُن، یہِ ہیٚچھنٲوۍ جناب محمد۔ اجرن، اے محبوب علیہ الصلوۃ والسلام، ٹاٹھہِ نبیا، ژےٚ ووٚنتَکھ نہٕ ماو زٕ۔ نبی رحمتو ہیٚچھنٲوۍ دیٖن، زکوٰۃ، حج، نماز، روزدٔری، تمام کینٛہہ، یِم کٔمۍ ہیٚچھنٲوۍ؟ آ، جواب چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن چھُ بیان کران اجرن، اے محبوب علیہ الصلوۃ والسلام، اگر ژےٚ یِم دیٖن ہیٚچھنٲوتھکھ، مگر ماو زٕ موٚنگتھکھ نہٕ، ماو زٕ موٚنگتھکھ نہٕ، اجرن فی القربیٰ، اے محبوب، یِمن دپ، دوٚپُن فی القربیٰ، ییٚلہِ لغتن اندر، ڈکشنرین اندر معنی چھُ وٕچھان، یہِ فی القربیٰ کیٛاہ گوٚو؟ یِم چھِ خاص رشتہٕ دار جناب محمد۔ بلاے لگو، توجہ تھٲیزیو۔ فرمووُکھ محبوبہ، اگر نہٕ ژےٚ یِمن ماو زُو موٚنگُتھ کینٛہہ، فی القربیٰ، یِمن دپ میانٮ۪ن قرابت دارن سۭتۍ کٔرِو محبت۔ ییٚلہِ یِم وٕچھان چھِ یِم قرابت دار کم گٔے، ییٚلہِ ڈکشنری لغتن اندر وٕچھان یِم میٖنِنگ، یِم چھِ خاص رشتہٕ دار جناب محمد رسول اللہ۔ آیت مبارکہ یُتھُے نٲزِل گٔے، صحابہ تمام در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پایہِ بٔڑ نبی سٕنٛدِس دربارس منٛز۔ دوٚپُکھ، ٹاٹھہِ نبی، یِم کم فی القربیٰ معنی کیٛاہ گوٚو؟ دوٚپُن، یِم چھِ میٲنۍ قریبی رشتہٕ دار۔ ٹاٹھہِ نبی، یِمن سۭتۍ رۄبن واجب حُکم دیُت، یِمن سۭتۍ کٔرِو محبت۔ تِم کم چھِ؟ تِم کم رشتہٕ دار چھِ؟ حضوٗرو فرموو، قال وعلی وفاطمۃ الزہرا والحسن والحسین علیہ الصلوۃ۔ اللهم صل على محمد وآل محمد۔ یعنی کہ پروردگار عالمین خدایَن ووٚن نبی تاجدار، دوٚپنس، ژےٚ ہیٚچھنٲوتھ کہِ واریاہ دیٖن، مگر ماو زُو موٚنگتھکھ نہٕ۔ اَمہِ بدلہٕ دوٚپُکھ فی القربیٰ، میانٮ۪ن قرابت دارن سۭتۍ، یعنی کہ اہل بیت رسول، یعنی کہ اتھ چھِ ونان پنجتنِ پاک۔ کیٛاہ چھِ ونان؟ پنجتن۔ زُو وندو، کیٛاہ چھِ ونان؟ پنجتن۔ پنجتنِ پاکس منٛز چھُ گۄڈٕ یِوان پانے محمد رسول اللہ۔ پتہٕ چھِ یِوان، کیٛاہ چھِ ونان، حضرت علی علیہ الصلوۃ، بیٚیہِ چھِ یِوان فاطمۃ الزہرا، بیٚیہِ چھِ یِوان حضرت امام حسین، امام حسن، بیٚیہِ تِہنٛدۍ اولاد علیہ الصلوۃ والسلام۔ گویا قرآن مجیدن دیُت حُکم، یِمن سۭتۍ کٔرِو سا محبت، یہِ محبت کرُن چھُ واجب۔ محبوبہ، ہیٚچھنٲوتھکھ دیٖن، مگر ماو زُو روٚٹتھکھ نہٕ۔ وٕچھِو، توجہ تھٲیزیو، أسۍ گژھو دۄہس موٚزوٗرۍ، کیٛاہ گژھو؟ بلا تشبیہ، بلا تشبیہ۔ اَسہِ چھُنہ ماو زُو دِوان، چھُنہ؟ مگر حضوٗرس فرموو پروردگارن، دوٚپ، اے نبی، واریاہ دیٖن ہیٚچھنٲوتھکھ، مگر ماو زُو موٚنگتھکھ نہٕ۔ اَمہِ بدلہٕ دوٚپُکھ میانٮ۪ن قرابت دارن سۭتۍ، یعنی کہ یِمن ونان چھِ پنجتنِ پاک۔ کیٛاہ چھِ ونان؟ پنجتن پاک۔ آز چھُ شانس منٛز انشاءاللہ الرحمن، اگر اللہ تعالیٰ سُنٛد گوٚژھ یژھُن آسُن کہ بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ یِمو، بیٚیہِ تہِ کرو کُنہِ ساتہٕ مُلاقات، مگر آز یُس ٹاپک مخصوٗص چھُکھ دیُتمُت، سُہ چھُ دیُتمُت حضرت علی علیہ الصلوۃ والسلام سٕنٛدِس شانس منٛز۔ کم حقوٗق کرٕ بہٕ ناچیز، بہٕ گۄناہ گار سُنٛد ییٚتٮ۪ن کینٛہہ بیان۔ سۄ گٔژھ آسٕنۍ زبان، سۄ گٔژھ آسٕنۍ زبان۔ ییٚمہِ زبٲنۍ بہٕ شاہِ ولایت کرم اللہ تعالیٰ وجہہ سٕنٛز زبان کران، مگر یہِ چھِ سۄ زبان ییٚمہِ زبٲنۍ اَپُز تہِ چھُ گژھان۔ بلاے لگو، یِم تۄہہِ کٲنٛسہِ گژھِوٕ یہِ، یہِ چھِ سۄ زبان ییٚمہِ زبٲنۍ غٲبت تہِ چھِ یِوان کرنہٕ، یہِ چھِ سۄ زبان ییٚمہِ زبٲنۍ تکبر تہِ چھُ یِوان کرنہٕ، مگر فرمایو محمد رسول اللہ۔ آقائے کونین چھُ فرماوان، دپان، علی سُنٛد ناو ہیوٚن تہِ چھُ عبادت۔ پایہِ بٔڑ نبی چھُ فرماوان، علی سُنٛد ناو ہیوٚن تہِ کیٛاہ چھُ؟ عبادت۔ مےٚ چھُ پٮ۪وان یاد، اُمتٕچ موج حضرت عائشہ صدیقہ فرماوان، أمۍ ترٛوو پننِس بابس کُن نظر، ابو بکر صدیقس کُن۔ کُکُن ترٛووُن نظر؟ ہاں، بلاے کُکُن ترٛووُن نظر؟ ابو بکر صدیق اوس رویس مسکراہٹ، فرمووُکھ، دوٚپنَس، میانہِ بابہٕ، اُمتٕچ موج کران بیان، عائشہ صدیقہ، اے میانہِ بابہٕ ابو بکر صدیق، ژٕ کیٛازِ چھُکھ اسان، ییٖژ کیٛازِ چھے مسکراہٹ؟ دوٚپنَس، حضوٗرو فرموو، یُس علی علیہ الصلوۃ والسلام سٕنٛدِس رویس کُن وٕچھِ، سۄ تہِ چھِ عبادت۔ اللهم صل على محمد وآل محمد۔ مطلب، حضوٗرو فرموو، ابو بکر صدیق چھُ بیان کران، حضوٗرو، اے عائشہ، اسوُن موٗڈ چھُم اوے، خۄش چھُس اوے۔ ٹٲٹھۍ نبیو فرموو، یُس علی سٕنٛدِس رویس کُن وٕچھِ، سۄ چھِ۔ تو عزیزانِ محترم، آقائے کونین محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرماوان، ابو بکر صدیق آو، اے علی مبارک ٲسِنَے، اے علی مبارک۔ آ، بلاے لگو، اے علی مبارک۔ حضرت علی علیہ الصلوۃ والسلام واپس کرن بیان، دوٚپنس، ابو بکر صدیق، کتھ چیٖزس کٔرٕتھ ژےٚ مبارک بادی؟ کتھ چیٖزس کٔرٕتھ ژےٚ؟ بلاے لگو، کتھ چیٖزس کٔرٕتھ ژےٚ؟ فرماوان دوٚپنس، ابو بکر صدیق کرن واپس بیان، اے علی علیہ الصلوۃ والسلام، نبی تاجدارو فرمو، قیامت کہِ دۄہ آسہِ حضرت علی کرم اللہ تعالیٰ وجہہ جنت کِس دروازس پٮ۪ٹھ، ییٚمِس ییٚژھِ جنتس منٛز ترٛاوُن، تٔمِس ترٛاوِ۔ مطلب، قیامت کہِ دۄہ آسہِ حضرت علی کرم اللہ تعالیٰ وجہہ کتہِ آسہِ؟ جنت کِس۔ بلاے لگو، کتہِ آسہِ؟ جنت کِس۔ ییٚمِس اندر یژھِ ترٛاوُن تہٕ تٔمِس ترٛاوِ علی، ییٚمِس نہٕ یژھِ تہٕ تٔمِس ترٛاوِ نہٕ۔ فرماوان شاہِ ولایتو کوٚر بیان، دوٚپنس، اے ابا بکر صدیق، مبارک ٲسِنَے ژےٚ تہِ۔ دوٚپنس، کیازِ؟ دوٚپنس، نبی تاجدارو فرموو یہِ تہِ، یُس ابو بکر صدیقس سۭتۍ حسد تھایہِ، سُہ گژھِ نہٕ جنتس، سُہ ترٛٲوزِ نہٕ جنتس۔ عزیزانِ محترم، شاہِ ولایت کرم اللہ تعالیٰ وجہہ، یہِ چھُ روٚچھمُت پانے محمدُن، أمِس چھِ پرورش گٔمٕژ جناب محمدُن۔ گۄڈٕنیُک سٹوڈنٹ، گۄڈٕنیُک، مطلب، پٔتمہِ یُس فاینل ایئرس کِنۍ کتھ آیہِ، منٛز اوس ایگزام أزکٮ۪ن جوانن، أزکِس بُزرگس، مطلب، جوانن، خصوٗصاً جوان طبقس زن کرٕ بہٕ، مطلب، یہِ پٔتمِس یتھ منٛز اوس آمُت، شاید 13مِس کِنہٕ 14مہِ اوس آمُت ایگزامس منٛز، سیمسٹرس منٛز، شاہِ ولایت کرم اللہ تعالیٰ وجہہ سٕنٛدِ ماجہِ کیٛاہ اوس ناو؟ سون ایمان بگڑیو یوٗتاہ، سون ایمان بگڑیو یوٗتاہ، اَسہِ چھَنہٕ پَے۔ یتھ نبی تاجدارو فرمو، علی سُنٛد ناو ہیوٚن چھِ عبادت، علی سٕنٛدِس رویس وٕچھنہِ چھِ عبادت، مگر أمۍ سُنٛدٕے ماجہِ ہُنٛد ناو چھَنہٕ أزکٮ۪ن جوانن پَے۔ اللہ پاکہِ قسم، فون کوٚرُن، دوٚپُن، مولوی صٲب، آز حظ اوس ایگزامس منٛز آمُت، حضرت علی سٕنٛدِ ماجہِ کیٛاہ اوس ناو؟ کتھ ترس سمجھ؟ عزیزانِ محترم، علی کرم اللہ تعالیٰ وجہہ، یہِ اوس سُہ یُس نبی تاجدار سُنٛد دامن یا زامتُر اوس محمد۔ بلہ لگا وٕچھِو، اُہُنٛد ایمان کیٛاہ اوس۔ اکہِ لٹہِ ؤنۍ تو سٲری سبحان اللہ۔ سبحان اللہ۔ ایمان دیکھو کیسا ہے۔ حضور علیہ الصلوۃ والسلام یُتھُے ہجرت کٔر، ہجرتُک موقع آو پروردگار عالمین خداے سٕنٛدِ دربارس اندر۔ اے محبوب، ہجرت چھِ کرٕنۍ، مگر یِم حضور علیہ الصلوۃ والسلامس ٲسۍ حملہٕ کران۔ کیٛاہ ٲسۍ کران؟ حملہٕ۔ أزکِس پیغام کیٛاہ چھُ اُمت مسلمس؟ اُمت مسلمُک پیغام کیٛاہ چھُ؟ حضرت علی کرم اللہ تعالیٰ وجہہ چھُ اسلامُک پیغام، امنُک پیغام دِوان، سکوٗنُک پیغام دِوان۔ مگر عزیزانِ محترم، اَسی جوان یِمو یہِ اسلام مٔشرو، یِمو یہِ پنجتنِ پاکن یہِ تعلیٖم مٔشرو، کیٛازِ کہِ فرمو محمد رسول اللہ۔ آ، حضوٗرو فرمو پننٮ۪ن اولادن کٔرِو تربیت۔ کٔژ تربیت؟ آ، کٔژ تربیت؟ حضوٗرو فرمو، گۄڈٕنیتھ دِیِو میون محبت، دوٚیِم چیٖز دِیِو اہلِ بیتن ہُنٛد محبت، اور ترٛیٚیِم چیٖز دِیِو قرآنٕچ تعلیٖم۔ گۄڈٕنیتھ دِیِو میون محبت، دوٚیِم چیٖز دِیِو اہلِ بیتن ہُنٛد محبت، ترٛیٚیِم چیٖز کیٛاہ دِیِو؟ قرآنٕچ تعلیٖم۔ اگر وٕنکٮ۪ن کِس وقتس منٛز وٕچھو، اَسہِ منٛز چھُنہٕ کٕہٕنۍ تہِ یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ مقرر گژھان۔ تو عزیزانِ محترم، ایمان دیکھو، حضرت علی کرم اللہ تعالیٰ وجہہ سُنٛد ایمان کیٛاہ اوس؟ حُکم آو، مکہ کافرو کوٚر حملہٕ محمد رسول اللہ۔ حضور صلی اللہ علیہ وسلمس آو حُکم کرنہٕ، اے محبوب علیہ الصلوۃ والسلام، ژےٚ حظ چھُے حُکم، ژٕ کر حظ ہجرت۔ توجہ تھٲیزیو بلاے لگو۔ حملہٕ ٲسۍ کران، حضور صلی اللہ علیہ وسلم مشورٕ کوٚر یِمو مکہ کافرو، دوٚپُکھ، ییٚتٮ۪ن أسۍ نٮ۪بر نیرِ محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ کرون یہِ شہیٖد۔ فرماوان، یُتھُے اللہ تعالیٰ ہن سوٗز حُکم، یا جبریل علیہ الصلوۃ والسلام فرموو، اے جبریل، توجہ تھٲیزیو بلاے لگو، اے جبریل، گژھ نبی تاجدارس دَپُس، ہجرتُک موقعہٕ چھُ، حُکم آوٕے پروردگار عالمین خداے سٕنٛدِ طرفہٕ۔ فرماوان عزیزانِ محترم، نبی تاجدار گوٚو پننِس یارس نِش، یُس اولین یار اوس حضرت ابا بکر صدیق۔ مگر یِمو کافرو، توجہ تھٲیزیو بلاے لگو، یِمو کافرو، یِمو اوس مال تھوٚمُت جناب محمد رسول اللہ۔ یِم حملہٕ کرہن رسول تاجدارس، تِموٕے اوس پنُن مال کمن اتھِ تھوٚمُت؟ ہاں، بلاے لگو، کٔمِس اتھِ اوسُکھ تھوٚمُت؟ نبی تاجدارس پٮ۪ٹھ۔ یِمن کافرن اوس نہٕ پننِس بادشاہس پٮ۪ٹھ، پننِس سلطنتس پٮ۪ٹھ بھروسہٕ۔ یِمن اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حضور تاجدار دو عالم صلی اللہ علیہ وسلم معلوم جوانو، توجہ تھٲیِو، یہِ چھو کتھ۔ حضور صلی اللہ تعالیٰ علیہ وسلم پایہِ پٮ۪ٹھ نبیَس یُتھُے حُکم آو، مگر یِمو کٲفرو اوس ارادٕ کوٚرمُت، آز نیرِ نبی تاجدار، آز نیرِ مکانہٕ نٮ۪بر، أسۍ کرون شہیٖد جناب محمد۔ فرمان چھُ پایہِ پٮ۪ٹھ نبی صلی اللہ تعالیٰ علیہ وسلم ؤنۍ یِم زٕ پنٕنۍ یار، اکھ اوٚنُن شاہِ ولایت علیہ الصلوۃ والسلام اوٚنُن بُلٲوِتھ، دوٚپنس، اے علی کرم اللہ تعالیٰ وجہہ، آز بیٚہہ یتھ بسترس پٮ۪ٹھ۔ آز بیٚہہ، بلاے لگو، آز بیٚہہ۔ اے علی کرم اللہ تعالیٰ وجہہ، کٲنٛسہِ صحابہ، توجہ تھٲیزیو، علی سُنٛد ایمان کیٛاہ اوس، شاہِ ولایت سُنٛد ایمان کیٛاہ اوس؟ اگر کٲنٛسہِ جوانس ژےٚ مےٚ پَے آسہِ، یتھ جایہِ گژھِ حملہٕ، أسۍ ٹھہروا؟ ہا بلاے، أسۍ ٹھہروا؟ مبارک علی سٕنٛدِس ایمانس، مبارک علی سٕنٛدِس ایمانس۔ أمِس معلوم تہِ یتھ بسترس گژھِ حملہٕ، یہِ ترٛاوان تیٚلہِ تہِ أتھۍ بسترس منٛز آرام۔ یہِ ترٛاوان تتھ بسترس منٛز۔ معلوم گٔژھِتھ تہِ چھُس، ییٚلہِ آقائے کونینو سفر ہجرت کوٚر، حضرت علی کرم اللہ تعالیٰ وجہہ فرماوان، دپان، أسۍ نہ سا ٲسۍ، کیازِ کہِ صحابن اوس آسان ہر وقتہٕ خدا خوف۔ کیٛاہ اوسُکھ آسان؟ یِم ٲسۍ نہٕ تۄہہِ تہِ مےٚ یہِ پَتہٕ نِندٕر ترٛٲو تہٕ ذِکرِ خدا اوس گژھان مٔشتٕے۔ یِم ٲسۍ نہٕ تۄہہِ، یِم دَپان، حضرت علی کرم اللہ تعالیٰ وجہہ، اعتقاد کیا دیکھو، ایمان کیا دیکھو۔ علی فرماوان، دَپان، مےٚ ہسا ترٛوو اَمہِ دۄہ بِنا خوف آرام ترٛوو۔ اے علی، مُبارک ٲسۍ نَے، کیٛازِ ترٛووُتھ ژےٚ بِنا خوف آرام؟ دوٚپُن، مےٚ ووٚن نا نبی تاجدارن، مےٚ چھُ یِمو کٲفرو دیُتمُت یہِ امانت، مےٚ چھُ ہجرتُک موقعہٕ۔ اے علی، تُہۍ ترٛٲیِو ییٚتٮ۪ن، تُہۍ بِہِو یَتھ بسترِ مُبارکس منٛز، نۄم امانت چھِ، نۄم دیٖزِ صُبحس نۄمن کٲفرن واپس۔ کتھ تٔر نہٕ وُنہِ تہِ سمجھ کینٛہہ۔ ییٚلہِ حضور صلی اللہ علیہ وسلمو ہجرت کٔر، کیٛاہ کٔرٕکھ؟ ہجرت۔ بلاے لگو، کیٛاہ کٔرٕکھ؟ یہِ چھُ سیرتُک، یہِ لگہِ نۄمن جوانن کُن تہِ شاید سیرت ٹیسٹ یا یہِ ترِ۔ حضور تاجدارن اوٚن شاہِ ولایت، اوٚنُن پانس نِش، دوٚپنن، مگر شاہِ ولایت سُنٛد ایمان تہِ وٕچھِو تُہۍ کیٛاہ چھُ۔ أمِس ٲس پَے یَتھ بسترِ مُبارکس گژھِ حملہٕ، یَتھ بسترِ مُبارکس گژھِ حملہٕ۔ تیٚلہِ تہِ کوٚر شاہِ ولایتن، ترٛووُن اَتھ آرام، اَتھ بسترس منٛز۔ اور صُبحس دیُتُن یِمن کٲفرن پنُن امانت واپس۔ اور عزیزانِ محترم، شاہِ ولایت کرم اللہ تعالیٰ وجہہ سُنٛد پیغام کیٛاہ چھُ؟ یہِ چھُ اسلام چھُ پیغام، یہِ چھُ امنُک پیغام۔ کیٛاہ چھُ؟ آ، بلاے لگو، کیٛاہ چھُ؟ امنُک پیغام۔ شاہِ ولایت سُنٛد پیغام چھُ امنُک پیغام۔ جوانو، بزرگو، سنو، علی کا پیغام کیا ہے؟ علی علیہ الصلوۃ والسلام کا پیغام کیا ہے؟ حضرت علی علیہ الصلوۃ والسلام چھُ، یہِ چھُ جنگس دوران أکِس کٲفرس سۭتۍ جنگ لڑان، مگر اوٚتام چھِ أمِس اتباع ذاتِ ذوالجلال حضرت، اور قرآن چھُ بیان کران، "اطیعوا اللہ و اطیعوا الرسول"، یُس نبی سُنٛد بنیو، سُے بنیو ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ أمِس چھُ اوٚتتھ تام اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز جہاد کران، مگر أمۍ کٲفرن بد لعینن یتھ رویس حضورو فرمو، اتھ وٕچھُن چھِ عبادت، یتھ رویس وٕچھُن چھِ عبادت۔ حضورو فرمو، علی سُنٛد ناو ہیوٚن چھِ عبادت۔ امی بدبختن لعینن أمۍ کٲفرن ترٛوو حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِس رویس ترٛووُن، أمۍ ترٛوو، لٲے أمِس تھۄکھ۔ فرماوان شاہِ ولایتو یُتھُے یہِ پکڑ أتی رچون، فرماوان أمۍ ترٛوو یَلہٕ۔ فرمونس، اے علی، بہٕ چانٮ۪ن پایے مُبارکن نِش پھسیوس، ژےٚ مےٚ وۄنۍ قتل کرکھ، ژےٚ کیٛازِ ترٛووتھس بہٕ یَلہٕ؟ دوٚپنس، اوٚتتھ تام ییٚلہِ ژےٚ مےٚ میٲنِس رویس لٲیِتھ تھۄکھ، نعوذ باللہ، نعوذ باللہ، خاکن بدا، ییٚلہِ ژےٚ میٲنِس رویس تھۄکھ لٲیِتھ، اے علی، وۄنۍ کیٛاہ دٔلیٖل، ژےٚ کیٛازِ ترٛووتھس بہٕ یَلہٕ؟ دوٚپنس، اوٚتام اوسُس بہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، وۄنۍ ییٚلہِ ژےٚ مےٚ تھۄکھ لٲیِتھ رویے نازنیٖنس اور مےٚ کھٔژ شرارت، اَوَے ترٛوومَکھ یَلہٕ۔ پوینٹ وٕچھِو کیٛاہ چھُ۔ اے علی، ژےٚ بہٕ روٚٹتھس پننہِ شِکس، چانٮ۪ن اَتھن منٛز گوٚوُس بہٕ قابوٗ۔ اے علی، یَلہٕ کیٛازِ ترٛووُتھ؟ دوٚپنَس، اوٚتتھ تام چھُس بہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ جہاد کران، مگر ییٚلہِ ژےٚ میٲنِس رویے نازنیٖن تھۄکھ لٲیِتھ، مےٚ کھٔژ ذٲتی شرارت، اَوَے ترٛوومَکھ یَلہٕ۔ مےٚ دوٚپ، اگر ژٕ بہٕ مارَکھ، مےٚ کھسہِ قتل واریاہ۔ ایمان دیکھو علی کا کیا ہے۔ تو عزیزانِ محترم، حضرت علی علیہ الصلوۃ والسلام أکِس جنگس دوران چھِس کینٛہہ صحابہ سۭتۍ، أکِس جنگس دوران چھِس کینٛہہ صحابہ سۭتۍ۔ أمِس چھِ یِمن صحابہ کبارن لٔج، یِمن لٔج ترٛیش، یِم علی سٕنٛدۍ جانثار وفادار ٲسۍ، یِم علی کرم اللہ تعالیٰ وجہہ سُنٛد وفادار۔ سُہ علی کرم اللہ تعالیٰ وجہہ، ییٚمِس تاجدارن فرموو، دوٚپُن، بہٕ چھُس اَمیُک شہر، مگر اگر میٲنِس شہرس منٛز یُن چھُ، تٔمِس چھُ گۄڈٕ علی سٕنٛدِس دربارس پٮ۪ٹھ یُن۔ اللهم صل على محمد وآل محمد۔ تاجدار فرماوان، اگر علمہٕ کِس شہرس منٛز یُن چھُ، تیٚلہِ چھُ یُن گۄڈٕ کُہٕنٛدِس دربارس اندر؟ ہاں، سُہ ووٚن علی سٕنٛدِس دروازس پٮ۪ٹھ۔ ییٚلہِ حضرت علی سٕنٛدِس دروازس پٮ۪ٹھ دٲخلہٕ گژھِ دروازٕ اندر، تیٚلے واتہِ سُہ میٲنِس شہرس اندر۔ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ قطب غوث چھِ، ابدال چھِ، ییٚتہِ چھُ دیٖن اوٚنمُت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ تعالیٰ علیہ۔ تمام نبی تاجدارو ووٚن صحابہ کبارن، پنجتن، یِمن ژورن یارن ؤنِن کتھ۔ ژورو یارو منٛز چھُ شاہِ ولایت ابو بکر صدیقس دوٚپمُت، اے ابو بکر صدیق، بہٕ وَنے ژےٚ راز، ژٕ کَمہِ چیٖزٕ سۭتۍ وَلہِ ہَن یہِ؟ ژٕ کِتھ کٔنۍ کَرَکھ اَتھ حفاظت؟ دوٚپنَس، بہٕ کَرٕ اَتھ حفاظت پَزرٕچ زبان سۭتۍ۔ کَمہِ سۭتۍ؟ ابو بکر صدیق اوس پوٚز وَنان۔ کیٛاہ اوس وَنان؟ توجہ تھٲیزیو۔ دوٚپنَس، ابو بکر صدیق، ژےٚ نِش شوٗبہِ نہٕ یہِ راز، ژےٚ نِش شوٗبہِ نہٕ یہِ راز۔ اے فاروق اعظم، وَلہٕ بہٕ وَنے ژےٚ یہِ راز۔ بہٕ وَنے ژےٚ یہِ، ژٕ کَمہِ سۭتۍ کَرِ ہَن یہِ، وَلہِ ہَن یہِ کَتھ؟ دوٚپنَس، بہٕ وَلَن یہِ عدل، اِنصاف چھُ۔ دوٚپنَس، ژےٚ نِش تہِ لَگہِ نہٕ یہِ۔ اے عثمان غنی، وَلہٕ بہٕ وَنے ژےٚ یہِ راز، ژٕ کَمہِ سۭتۍ وَلہِ ہَن یہِ؟ ژٕ کَمہِ سۭتۍ وَلہِ ہَن یہِ؟ دوٚپنَس، بہٕ وَلَن یہِ حیاہَس سۭتۍ۔ دوٚپنَس، نہ۔ دوٚپنَس، اے علی، بہٕ وَنے ژےٚ کَتھ، ژٕ کَمہِ سۭتۍ وَلہِ ہَن یہِ؟ دوٚپنَس، یہِ وَلَن بہٕ وِلایت چہِ ژادرِ سۭتۍ۔ اللهم صل على محمد وآل محمد۔ عزیزانِ محترم، شاہِ ولایت علیہ الصلوۃ والسلام، أمِس ٲسۍ کینٛہہ صحابہ سۭتۍ، یِمن لٔج جنگہِ کہِ دوران لٔج یِمن ترٛیش، واریاہ ترٛیشہِ داغ ٲسۍ یِم۔ فرماوان علماء کرام، دَپان یُتھُے ہسا اورٕ آو عرابی اکھ، دوٚپنَس، ترٛیش کَتہِ مِلہِ؟ دوٚپنَس، ییٚتہِ پٮ۪ٹھ چھُ دوٗر ترٛیش 600 میٖل دوٗر۔ کوٗتاہ چھُ؟ کوٗتاہ چھُ دوٗر؟ 600 میٖل دوٗر چھُ ترٛیش۔ سُہ علی یُس شہنشاہ چھُ، سُہ علی یُس مشکل کشا چھُ، بوٗزتن یتھ جماعتس آسہِ نا وٕنکیٚن ساتہِ حسن بنہِ نا یتھ جماعتس تہِ نارس گُلزار؟ سُہ علی یُس بادشاہ چھُ، سُہ علی یُس مومنن ہُنٛد سردار چھُ، فرماوان، ییٚلہِ أمِس دوٚپنَس، 600 میٖل دوٗر چھُ یہِ آب، اَتہِ مِلہِ نہٕ کینٛہہ۔ علی کرم اللہ تعالیٰ وجہہ علیہ الصلوۃ والسلام ترٛاوان نظر اَکہِ سایڈٕ، یہِ ترٛاوان، دَپان چھُ، اے میٛانیو جانثار وفادارو، ییٚتٮ۪ن ہا نیرِ ترٛیش۔ حضرت علی سُنٛد پیغام کیٛاہ چھُ؟ اگر آز وٕچھو یَتھ پہلگامَس اندر یا ییٚتٮ۪ن وَنو، گۄڈٕ چھِ پٮ۪وان دوٗربیٖن اَنٕنۍ، پَتہٕ چھِ اَنان مشیٖنری، پَتہٕ تہِ چھَنہٕ گارنٹی آب نیرنٕچ۔ علی سُنٛد پیغام وٕچھِو کیٛاہ، علی سُنٛد مقام کیٛاہ وٕچھِو۔ 600 میٖل چھُ دوٗر، وۄنۍ دوٚپ علی کرم اللہ تعالیٰ وجہہ، دوٚپُن، آب کَتہِ اَنو؟ حضرت علی سٕنٛدۍ یِم چشمانِ مبارک وٕچھِو کیٛاہ چھُ دَپان، تُہۍ کھٔنِو ییٚتٮ۪ن، ییٚتٮ۪ن نیرِ آب، ییٚتٮ۪ن نیرِ آب۔ یُتُے یوت نہٕ کینٛہہ، حضرت علی کرم اللہ تعالیٰ وجہہ گوٚو اَکہِ ساتہٕ وعظ چھُ پران پننٮ۪ن یِمن جانثار وفادار صحابن سۭتۍ۔ حضرت علی کرم اللہ تعالیٰ وجہہ یُتھُے صحابن سۭتۍ وعظ لوگُن پرُن، دوٚپُن، اے صحابو، ؤنِو کٔرِو کینٛہہ سوالہ، بہٕ دِمہو جواب۔ چھا کٲنٛسہِ سوالہ، بہٕ دِمہٕ ہا؟ اَتہِ کٲنٛسہِ، ییٚلہِ نہٕ کٲنٛسہِ، اَتہِ کُس بویا، مطلب، یہِ سوال کرنس شاہِ ولایت کرم اللہ تعالیٰ وجہہ فرماوان، توجہ تھٲیزیو، بلاے لگو، یہِ کُن تھٲیِو سو کتھ۔ فرماوان، اَتہِ آو جبریٖل علیہ الصلوۃ والسلام، یہِ آو اِنسان چہِ شکلہِ منٛز۔ کَتہِ آو؟ علی کی چشمانِ مبارک دیکھو، بوٗزتن کٔرتن حضرت علی مشکل کشا یتھ جماعتس تہِ نارس گُلزار۔ کریا سارنٕے یتھ جماعتس انشاءاللہ۔ علی کی نظرِ چشمِ مبارک دیکھو۔ علی فرماوان، چھا کانٛہہ مےٚ کرِ سوالہ، بہٕ دِمہ جواب؟ اتہِ ووٚتھ نہٕ کٕہٕنۍ تہِ امہِ مجلس منٛز کھڑا کٕہٕنۍ۔ اتہِ گوٚو جبریٖل آو، یہِ آو انسان چہِ شکلہِ منٛز۔ اکہِ لٹہِ ووٚن مےٚ سبحان اللہ۔ سبحان اللہ۔ کتھ شکلہِ منٛز آو؟ جبریٖل آو، جبریٖل علیہ الصلوۃ والسلام آو انسان کی شکلہِ منٛز۔ فرمونس، اے علی علیہ الصلوۃ والسلام، مےٚ ون تہٕ جبریٖل کتہِ چھُ؟ زور پہن ؤنِو سبحان اللہ۔ اے علی، مبارک ٲسۍ نَے، ژےٚ کوٚرُتھ اعلان یتھ مجلس منٛز، ژےٚ دوٚپُتھ ؤنِو کینٛہہ سوالہ۔ ییٚلہِ جبریٖل علیہ الصلوۃ والسلام انسان شکلہِ منٛز آو، فرماوان عزیزانِ محترم، فرماوان حضرت علی، یہِ ترٛاوان پننہِ چشمانِ مبارک آسمانن کُن، زمیٖنن کُن، اتہِ نہٕ کِہیٖنۍ۔ حضرت علیو فرمو، اگر جبریٖل چھُکھ تہٕ تیٚلہِ چھُکھ ژٕے۔ سبحان اللہ۔ کتھ ترا سمجھ؟ شاہِ ولایتس آیو جبریٖل انسان چہِ شکلہِ منٛز برونٛٹھ کُن۔ فرمایونس، دوٚپنس، مےٚ ون تہٕ جبریٖل کتہِ چھُ؟ حضرت علی یُتھُے چشمانِ مبارک ہیوٚر کُن ترٛوو، یہِ چھَنہٕ کہل، اگر کٲنٛسہِ ییٚتٮ۪ن دوٗربیٖن دِمو، تیٚلہِ تہِ یِیَس نہٕ دورِ نفر أتھۍ۔ یی سا؟ دَپان، ییٚلہِ آسمانن تہِ ترٛٲوٕن نظر، بۄن تہِ ترٛٲوٕن، اَتہِ نہٕ کُنہِ، دوٚپنَس، ییٚلہِ جبریٖل چھُکھ، تیٚلہِ چھُکھ ژٕ۔ تو عزیزانِ محترم، ییٚلہِ حضرت علیَن یُتھُے یہِ آب دیُتُن کٔڑِتھ، حضرت علی علیہ الصلوۃ والسلام یُتھُے یہِ آب دِوان کٔڑِتھ، عزیزانِ محترم، دَپان، یُتھُے یہِ آب دیُتُن کٔڑِتھ، اَتہِ آیہِ کٔنۍ اَکھ آیہِ، یِمو تمام صحابو ہیٚژے یہِ کٔنۍ کَڑٕنۍ، مگر یِمو ہیٚچ نہٕ یہِ کٔنۍ کٔڑِتھ۔ آب یُتھُے کڑیوکھ وۄنۍ، حضرت علی کرم اللہ تعالیٰ وجہہ فرماوان، ییٚتٮ۪ن کھٔنِو، ییٚتٮ۪ن نیرِوٕ آب۔ ییٚلہِ یَتھ آب ہیٚژیو نیرُن، فرماوان، اَتھ آیہِ بٕتھِ کیٛاہ آیَس؟ کٔنۍ۔ تمامو صحابو، روایتن اندر چھِ یِمٕے الفاظ، تمام صحابہ آے، تِمو لمیو اَتھ کَنہِ، مگر یہِ کٔنۍ درٛاے نہٕ کینٛہہ۔ حضرت علی کرم اللہ تعالیٰ وجہہ آے، أمۍ یَتھ کیٛاہ چھِ وَنان تُہۍ؟ کھرٛینٛچہِ سۭتۍ، کھرٛینٛچہِ سۭتۍ تُجِن یہِ کٔنۍ تھوٚد۔ سبحان اللہ۔ صلی علی محمد۔ یُتھُے کٔنۍ تُجِن تھوٚد، صحابہٕ فرماوان، دَپان، یوٗت درٛاو میوٗٹھ مொدُر آب، اَسہِ چھُنہٕ زانٛہہ یُتھ آبٕے وُچھمُت۔ صلی علی محمد و آل محمد۔ صحابہٕ فرماوان، یُتھ درٛاو میوٗٹھ آب، اَسہِ چھُنہٕ یُتھ آب میوٗٹھ مۄدُر چوٚمُت۔ صحابہ کبارو چیوٚو یہِ آب، صحابہ کبارو یُتھُے یہِ آب چیوٚو، یِمو علی سٕنٛدیو وفادار یارو یہِ آب چیوٚو، یِمو بوٚر یہِ بوتلن، پتہٕ ترٛٲے۔ شاہِ ولایتو فرموو، یہِ آب کٔرِو بیٚیہِ واپس، یہِ کٔنۍ ترٛٲیِو بیٚیہِ، بیٚیہِ کٔرِو رَوان۔ فرموو، ییٚمہِ اعراب بنیوس آبا چھُ 600 میٖل دوٗر۔ کتہِ چھُ؟ بلاے لگو، وۄنۍ چھِ کتھ، کتہِ کوٗتاہ دوٗر چھُ؟ 600 میٖل دوٗر۔ أمی ووٚنُس، دوٚپنَس، وۄنۍ چھُنہٕ یہِ اعرابی، یہِ اوس اوٚتَتھ تام، أمۍ اوس نہٕ کلمہٕ پوٚرمُت۔ أمۍ تُل، دوٚپنَس، حضرت علی کرم اللہ تعالیٰ وجہہ، دوٚپنَس، تَلہٕ حظ پَنٕنۍ دستِ مُبارک دٲرِو نہٕ یِکُن۔ أمۍ ترٛوڑیو جلدی جلدی کلمہٕ ہٮ۪تھ۔ أمۍ پوٚر أتھی کلمہٕ لا الہ الا اللہ محمد۔ اگر میون جوان، اگر میون وقتُک عزیز دیٖن تہِ وَنہِ بَٹَس، اگر وقتُک عزیز کٲفرَس دیٖن تہِ وَنہِ، تیٚلہِ تہِ بَنٮ۪س نہٕ مُسلمان۔ شاہِ ولایت سُنٛد یہِ معجزات ہٲوتھٕے اعرابیو دورٕ دورٕ تہٕ پوٚرُن کلمہٕ۔ اللهم صل على محمد وآل محمد۔ یا علی، یا علی۔ تو عزیزانِ محترم، یُتھُے دوٚپنَس، اے عرب، یہِ کیٛاہ وجہ؟ ژےٚ کیٛازِ پوٚرُتھ یہِ کلمہٕ؟ ژےٚ کیٛازِ پوٚرُتھ یہِ؟ زُوَندو، ژےٚ کیٛازِ پوٚرُتھ یہِ؟ کلمہٕ۔ بلاے لگو، ژےٚ کیٛازِ پوٚرُتھ یہِ؟ کلمہٕ۔ فرمونس، اے علی کرم اللہ تعالیٰ وجہہ، أمِس چھَنہٕ یہِ پَے کینٛہہ، یہِ چھُ نبی، یہِ چھُ حضور صلی اللہ علیہ وسلم ہُنٛد زامتُر، أمِس چھَنہٕ یہِ یوٚتَتھ تام پَے۔ دوٚپنَس، گۄڈٕ دوٚپنَس، یُتھُے شاہِ ولایتو یہِ کٔنۍ تُج، دوٚپنَس، ژٕ چھُکھا پیغمبر؟ دوٚپنَس، نہ۔ ژٕ چھُکھا فرشتہٕ؟ دوٚپنَس، نہ۔ دوٚپنَس، تیٚلہِ کیٛاہ چھُکھ ژٕ؟ فرمونس، مےٚ چھُ کِتابن منٛز پوٚرمُت، مےٚ چھُ کِتابن منٛز پوٚرمُت۔ یُس یہِ کٔنۍ ییٖژاہ بٔڑ ڈالہِ، یا ڈالہِ پیغمبر، یا ڈالہِ پیغمبر سُنٛد زامتُر۔ اللهم صل على محمد وآل محمد۔ تو عزیزانِ محترم، وۄنۍ چھِ مےٚ تۄہہِ جوانن بس، مےٚ چھُ صحت تہِ ناٹھیٖک، بیٚیہِ چھُ مےٚ صُبحس، بہٕ اوسُس راتہٕ پٮ۪ٹھ تہِ پروگرامس سۭتۍ، چھُ قبلہ منظوٗر صٲب۔ اصل چھُس بہٕ تہِ پانہٕ سید زادو منٛزٕے، بہٕ چھُس اکثر گُنگُناوان سیرت حضرت فاطمہ زہرا، بیٚیہِ چھُس بہٕ حضرت امام حسین سُنٛد پیغام دِوان اُمت کٮ۪ن جوانن۔ مگر اگر کُنہِ ساتہٕ اوس قسمتس، مےٚ اوس نہٕ پانہٕ تہِ سزا کینٛہہ، مگر منظوٗر صٲب نہٕ قبلہ تہٕ بیٚیہِ چھُ ییٚتٮ۪ن أمِس پنُن یار أہنٛدے محبتہٕ، مگر یِہوٚے ونہو، شاہِ ولایت سُنٛد پیغام چھُ امنُک پیغام۔ کیٛاہ چھُ؟ امنُک پیغام۔ امنُک پیغام، سکوٗنُک پیغام۔ تُہۍ تہِ کٔرِوا امنُک پیغام انشاءاللہ؟ سٲری انشاءاللہ۔ آپس میں چھُ بھائی چارہ، مگر وٕچھِو، یہِ شاہِ ولایت، وٕچھِو، وُنۍ اوس اُہُنٛد یہِ تذکرٕ چلان ییٚتٮ۪ن، اوس وٕنکٮ۪ن اُہُنٛد یہِ، یُس أمۍ دیُتمُت چھُ، مگر افسوس سانہِ خٲطرٕ، افسوس سانہِ خٲطرٕ۔ أسۍ چھِ وَنان، ہے، أسۍ چھِ علی سٕنٛدۍ داغدار، ییٚتہِ ٲسۍ ترٛے نفر پَتہٕ۔ یِم تۄہہِ یہِ بٕرٕ لَگہِ، یِم کیٛاہ کَتھ وۄنۍ؟ اگر أسۍ علی سٕنٛدۍ، حضوٗرو فرموو، یہِ چھُنہٕ عام کَتھ، چٲنۍ تہٕ میٛٲنۍ کَتھ۔ حضوٗرو فرموو، حضوٗرو فرموو، حضوٗرو فرموو، دوٚپُکھ، یُس علی سُنٛد ناو ہیٚیہِ، سۄ تہِ چھِ عبادت، یُس علی سٕنٛدِس رویَس کُن وٕچھِ، سۄ تہِ چھِ عبادت۔ اللهم صل على محمد وآل محمد۔ اَوَے ووٚن علمدارِ ملکِ کشمیٖر، دوٚپُن، بندۂ پروردگار، بندۂ پروردگار، امتِ احمد نبی، دوست دارِ چار یارم، تابع اولادِ علی، مذہبِ حنفیہ دارم، ملتِ حضرت خلیل، خاکِ پایہِ غوث الاعظم زیرِ سایہِ حرم علی۔ وۄنۍ چھِ مےٚ تۄہہِ گُزٲرِش کَرٕنۍ، یِم کٲشِر بُزرگ، نَمو منٛز ما آسہِ کانٛہہ بوزان یہِ، اللہ ہو کوٚر سنگر مالو، حضرت بلالو بانگیو ژیر۔ یُس نہٕ سُہ دُعا اوس پَران، وۄنۍ آو، وۄنۍ بیوٗٹھ مےٚ، بے ادبی، یِم دِلَس رٔٹِو، مےٚ دیٖزیو معٲفی۔ ییٚمہِ پوٚر یہِ، وۄنۍ آو أتھی مسجدِ، یہِ گوٚو رسم۔ رسم معنی تُہۍ ٲیِو وۄنۍ بِہِو، مرضی اوس اوٚتَتھ تام، شاہِ ولایتو چھُ سُہ دُعا دیُتمُت۔ ییٚتٮ۪تھ ٲسۍ کینٛہہ جوان پَران، مُبارک یِمَن جوانَن، مُبارک یِمَن جوانَن، مُبارک صدہا یِمَن جوانَن۔ پَتہٕ چھِ وَنان، وٕچھِو، اَتٮ۪ن دِمو قرآنِ مجیدُک اکھ آیتِ مبارکہ۔ قرآن چھُ، ییٚتہِ چھِ وَنان بُزرگ تہِ، نۄم ماجہِ بیٚنہِ تہِ آسان وَنان، نۄم جوان تہِ وَنان، ہتہٕ حظ سکوٗن چھُنہٕ کِہیٖنۍ۔ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ ہتہٕ حظ سکوٗنٕے۔ قرآن چھُ بیان کران، "الا بذکر اللہ تطمئن القلوب۔" اے اِنسان، اگر ژےٚ دِل رووُے، اگر ژےٚ دِل رووُے، تیٚلہِ کر ژٕ ذِکرِ ذاتِ ذوالجلال حضرتِ۔ وَن میٛانہِ جوان، وَن میٛانہِ بُزرگ، اگر ژےٚ شاہہِ میٖلادُک یہِ دعا دیُتُے، اَتھ منٛز کیٛاہ؟ توحیٖد چھُنا؟ ذِکرِ خۄدا چھُنا؟ ییٚلہِ ژٕ یہِ پَرَکھ، چون دِل ما رووِ؟ تیٚلہِ کَتہِ چھُکھ آسان؟ اَوَے ووٚن عاشقن، دوٚپُن، اللہ ہو پوٚر سنگر مالو، حضرت بلالو، بانگ گوٚو ژیر، مسجد اژنُک رسما پالو، توتہِ بے پرہیز گارِ ناو، شیطان منٛدچھان سانہِ اعمالو، حضرت بلالو، بانگ گوٚو ژیر۔ یپٲرۍ دپان بہٕ ہٮ۪مہٕ ہا شاہہِ ولایتہٕ سُنٛد ناو، ہپٲرۍ اپُز تہِ۔ یپٲرۍ ونان بہٕ ہٮ۪مہٕ ہا شاہہِ ولایتہٕ سُنٛد ناو، ہپٲرۍ غٲبت تہِ کران انسان۔ پتہٕ دپان بہٕ حظ اوسُس أنٛدرٕ کنہِ، مےٚ حظ کرے ذِکر تہِ، مےٚ ہیٚژیو علی سُنٛد ناو تہِ، مےٚ پریو پنجتن پاکن ہٕنٛدۍ تعریٖف تہِ، مگر مےٚ نہ حظ بنیو نہٕ شفاعت۔ جوان، اپُز ترٛاو، غٲبت ترٛاو، حسد ترٛاو۔ بہٕ ہاوٕ ژےٚ کری نا شفا ذاتِ ذوالجلال حضرتِ۔ اور دوٚیِم پیغام، لاسٹُک پیغام، تۄہہِ چھو پَیی، یَپٲرۍ ممبئی سایڈَس اوس راتھ تٔمۍ کورِ ترٛوومُت نیٹَس پٮ۪ٹھ، اَسہِ نوجوانو وٕچھمُت، تٔمۍ کورِ ٲس ترٛٲومٕژ خۄدکٔشی ٲسٕن کٔرمٕژ۔ کیٛاہ ٲسٕن کٔرمٕژ؟ خۄدکٔشی۔ شاہہِ ولایتَن ہُنٛد پیغام کیٛاہ چھُ؟ وٕچھِو، نبی سٕنٛدۍ آلِ رسوٗل ٲسۍ ییٖتۍ أمیٖر، ییٖتۍ أمیٖر، تِمو کوٚر نہٕ عہدٕ موٗجوٗب سیٖٹ زیننہٕ کوٗشِش۔ خٲلی اسلام کہِ بقا خٲطرٕ۔ شراب گوٚژھ نہٕ عام روزُن۔ یہِ کرٕ بہٕ کُنہِ ساتہٕ وضاحت، مگر تھوڑا بہت کرٕ بہٕ تُہُنٛد دِل بیدار۔ شراب گوٚژھ نہٕ عام روزُن، بے حیٲیی گٔژھ نہٕ عام روزٕنۍ۔ اُمتی یِم تہِ اولادِ رسول ٲسۍ، تِمو دیُت سانہِ موٗجوٗب، کہِ بیٚیہِ کُنہِ موٗجوٗب دیُتُکھ؟ نۄمن گوٚژھ صحیح دیٖن واتُن۔ تی چھا؟ تی چھا؟ مگر جوانو، میانیو بُزرگو، از ووٚنوٕ تۄہہِ تہِ یہِ کتھ، یہِ چھِ عام یہِ کتھ۔ تتہِ دیُت تٔمۍ عائشہن لگووُکھ خاندارن 27 لچھ رۄپیہِ اوسنس داج دیُتمُت، لچھ رۄپیہِ اوسنس داج دیُتمُت۔ تٔمۍ 27 بیٚیہِ تہِ، تٔمۍ پتہٕ بنووُن پانس ویٖڈیو۔ کیٛاہ بنووُن؟ پانس ویٖڈیو۔ پتہٕ یُتھُے دوٚپنس خاندارن، مےٚ رٔٹۍ پُلیٖس، ژٕ بنٲوزِ ویٖڈیو، پتہٕ دیٖزِ نیٹس۔ افسوس سانہِ خٲطرٕ، أسۍ مُسلمان ٲسِتھ، اَسہِ یہِ پَے، یِمو آلِ بیتِ رسولو دیُت سانہِ موٗجوٗب، سانہِ موٗجوٗب دیُتُکھ یوٗت جان، یوٗت پان، ورنہ ان کے پاس دولت نہیں تھی۔ ہاں، ان کے پاس طاقت نہیں تھی۔ یِہِنٛدۍ بابہٕ صٲبن، رسول تاجدارن، ییٚمۍ تاجدارن حسین سٕنٛدِ باپتھ ٹاٹھہِ نبی سجدٕ کیٛازِ ترٛووُس زیوٗٹھ؟ ٹاٹھہِ نبیو، ژےٚ ما حظ I وحی؟ ٹاٹھہِ نبیو، ژٕ ما حظ درٛاوُکھ دُنیا منٛز یا رسول اللہ؟ اے میٛانیو صحابو، نہ آے مےٚ وحی، نہ آو مےٚ پروردگار سُنٛد حُکُم۔ ٹاٹھہِ نبی، تیٚلہِ کیٛازِ پوٚرُتھ 270 لٹہِ سبحان ربی الاعلیٰ؟ دوٚپُن، میٛانٮ۪ن گوشے انورن پٮ۪ٹھ اوس سوار امام حسین، ٹاٹھہِ نبی، توے ترٛوو ژےٚ زیوٗٹھ سجدٕ۔ دوٚپُن، آ، مےٚ دوٚپ، امام حسینس ما واتہِ تکلیف؟ اللهم صل على محمد وآل محمد۔ نبیَس نِش نماز پریا کانٛہہ؟ ہاں، پریا کانٛہہ؟ تِژھ نہٕ۔ تٔمۍ ترٛوو، ٹاٹھہِ نبی، خۄداے سُنٛد حُکُم آوا، وحی آوا۔ اَسہِ حظ دوٚپ، ژٕ ما درٛاوُکھ؟ دوٚپُن، نہ آیہِ وحی، نہ درٛاوُس بہٕ دُنیا منٛز، نہ آو مےٚ حُکُم۔ ٹاٹھہِ نبی اوس سجدٕ کیٛازِ ترٛووُس زیوٗٹھ؟ دوٚپُن، حسین اوسُم گوشے انورن پٮ۪ٹھ سوار۔ مےٚ دوٚپ، اگر بہٕ سجدٕ تُلہٕ تھوٚد، یہِ چھُنہٕ چون تہٕ میون سجدٕ، خیال چھُے خبر کتہِ آسان۔ حضوٗرو فرموو، توے ترٛووُم زیوٗٹھ سجدٕ۔ مےٚ دوٚپ، حسین چھُم گوشے انورن پٮ۪ٹھ سوار۔ مےٚ دوٚپ، خبر أمِس ما واتہِ تکلیف۔ عزیزانِ محترم، کتھ چھِ مےٚ یہِ وَنٕنۍ، یِمن حضوٗرو کوٚر پانہٕ تعظیٖم، یِمو اہلِ بیتِ رسوٗلو، یِمو دیُت سانہِ موٗجوٗب، دِتُکھ سانہِ موٗجوٗب، دِتُکھ خوٗن، مگر کمہِ باپتھ؟ اسلام کہِ بقا خٲطرٕ۔ ییٚتٮ۪ن أسۍ آسو، یِمن داغدار آسن، تتٮ۪ن گٔژھۍ نہٕ داجس پتہٕ پتہٕ آسٕنۍ۔ یہِ چھُ میانہِ طرفہٕ یہِ۔ دوٚیِم چیٖز، ہُتہِ دیُت خانٛدر کٔرِتھ اَتہِ ممبیہِ ہندوستانس منٛز، عزیزانِ محترم، ممبیہِ ہندوستانس منٛز دِژ تتہِ کورِ، تٔمۍ ترٛٲو تتہِ، مطلب، خانٛدر کٔرِتھ دِژٕن دٔریاوس وۄٹھ، پتہٕ ہووُن خانٛدارس، سوٗزُن پنُن ویٖڈیو، سُہ گوٚو ساروٕے وٕچھ سُہ، ییٚلہِ سُہ وٕچھان چھُ، تتہِ چھُ اوٚش وسان۔ مگر کٔشیٖرِ ہٕنٛز چھِ یہِ حالت، ییٚتہِ چھِنہٕ کورِ خانٛدرٕ وٕنہِ کرٲنی، ییٚتہِ چھِ کورِ وٕنہِ انہٲرے آسان، ییٚلہِ تِم خرچہٕ وٕچھان چھِ، ماحول کوٗتاہ چھُ، رسم کوٗتاہ چھُ، تِم چھِ گۄڈَے زہر کھٮ۪وان۔ یۄس تۄہہِ اسلام آبادس منٛز واقعہ چھُو بوٗزمُت۔ تو اس لیے چھِ مودبانہ گزٲرِش، شاہ ولایت سُنٛد پیغام چھُ یہِ، کورٮ۪ن پٮ۪ٹھ کٔرِو انصاف، کورٮ۪ن پٮ۪ٹھ کٔرِو انصاف۔ حضرت امام عالی مقامو ییٚلہِ جنگ اوس، یہِ چھُ واریاہ لینتھی، مگر بہٕ شارٹ کٹ، مگر تٔمۍ تُج پنٕنۍ کوٗر، گۄڈٕ کٔرٕن پننہِ حفاظت خٲطرٕ تھٲو، یِمن کورٮ۪ن چھَنہ اَسہِ حفاظت کرٕنۍ؟ چھَنہ حفاظت کرٕنۍ؟ اگر وۄپر کوٗر یی نوش بٔنِتھ، تٔمِس پٮ۪ٹھ تہِ چھَنہ سۄے نظر کرٕنۍ؟ چھا کٔرِوا؟ انشاءاللہ۔ وۄنۍ کرٕ بہٕ دعا، بہٕ چھُس بٮ۪مارٕے۔ دیو رب کائنات علی مشکل کشا کے پاس، نادی علی کے پاس، آز یہ جماعت سان اتھ کٔڑِو نٮ۪بر، دیو ملک کشمیرس تہِ بٔرِو رحم۔ پروردگار عالمین خدایا، شاہ ولایت میں نصیب۔ پروردگار عالمین خدایا، آز کر یہ جماعت کر نام گزار۔ آمین۔ پروردگار عالمین خدایا، بوزن کھۄتہٕ عمل کرُن توفیق۔ آمین۔ ربا، نمن جوانن کر ہدایت۔ آمین۔ ربا، امتچن کورٮ۪ن کر ہدایت۔ آمین۔ پروردگار عالمین خدایا، ملک کشمیر کِس نارس گُلزار۔ آمین۔ پروردگارا، یتھ جماعتس منٛز یُس بیمار تِمن شفا۔ آمین۔ پروردگارو، یتھ جماعتس منٛز یُس بیمار تِمن شفا۔ آمین۔ پاک پروردگار عالمین خدایا، یُس یتھ مرضس منٛز مبتلا چھُ گوٚمُت، پروردگارا، کرُس شفا۔ آمین۔ رب الکائنات، از نمن بزرگ بیمارن شفا۔ آمین۔ از نوجوان بیمارن شفا۔ آمین۔ یِم ییٚتٮ۪ن ماجہِ بیٚنہِ آسہٕ دورِ دورِ بیمار، تِمن کر شفا۔ آمین۔ یِم گرن اندر بیمار، تِمن شفا۔ آمین۔ یِم ہسپتالن اندر بیمار، تِمن شفا۔ آمین۔ پروردگارا، یِم کورِ جوان نشس اندر برٛون چھِ کران، یِم نشہٕ چھِ کران، پروردگارا، تِمن کر ہدایت۔ آمین۔ پروردگارا، یتھ جماعتس کر ہدایت۔ آمین۔ پروردگار عالمین خدایا، یتھ جماعتس کر ہدایت۔ آمین۔ پاک پروردگارو، حضرت علی کرم اللہ تعالیٰ وجہہ مشکل کشا سٕنٛدِ پاسہٕ آسہِ نا وٕنکیٚنس ساتہِ حسنٕچ گٔر۔ ربا، سُہ اوسُے تِمن نبی تاجدارن کوٚر یِمن احترام، مگر مولا، بہٕ کَمہِ زبٲنۍ کرٕ؟ اَمے زبٲنۍ چھُس اَپُز تہِ وَنان، اَمے زبٲنۍ چھُس گۄناہ تہِ کران۔ رب الکائنات، ژےٚ چھُتھ فرمومُت، لا تقنطوا من رحمة الله، سۄ چھَنہٕ کانٛہہ رحمت یَتھ پٮ۪ٹھ نہٕ۔ ربا، اگر یَتھ جماعتس منٛز کانٛہہ میٲنۍ پٲٹھۍ بے روزگار چھِ، خدایا، وسیلہٕ اوٚنمَے امام حسین سٕنٛز خوٗنہٕ بٔرٕژ قمیٖض، یۄس میدانِ کربلاہس منٛز ٲسٕے تٔمِس لٲگِتھ۔ پاک پروردگار عالمین خدایو، وسیلہٕ اوٚنمَے فاطمۃ الزہرا۔ پاک پروردگارا، یُس تہِ نمو منٛز میٲنۍ پٲٹھۍ غریٖب مالٮ۪ن ہُنٛد شُر آسی، آز کر تہٕ تِمن رٕژ یٲری۔ آز بے روزگارن رُت روزگار۔ پاک پروردگار عالمین خدایہِ، وسیلہٕ اوٚنمَے امام پاکن یُس اولاد، یُس شُرٮ۪ن شہیٖد آو کرنہٕ۔ ربا، تِہُنٛدُے عار یی نَے یتھ جماعتس سان۔ ربا، ییٚمِس یہِ حاجت تٔمِس تہِ کر روا۔ آمین۔ کریم ربا، ییٚمِس یہِ حاجت تٔمِس روا۔ آمین۔ کریم ربا، از دگ زدن کا از غم پریشٲنی۔ آمین۔ ربا، یہِ گام کرُن آباد۔ آمین۔ یہِ بستی تھاوُن آباد۔ آمین۔ یِم یتھ کمیٹی انتظام چلاوان آسن، پروردگارا، تِم تہِ کرُکھ آباد۔ آمین۔ پروردگار عالمین خدا، یِم ییٚتہِ خدمت آسن کران، ڈُبان آسن، یہِ آسن کران، پروردگارا، تِم تہِ کر آباد۔ آمین۔ پروردگار عالمین خدایا، سانٮ۪ن امواتن کر مغفرت۔ آمین۔ ربا، حٲضرو منٛز ییٚمِس مول موج گُزریومُت، تِمن مغفرت۔ آمین۔ پروردگار عالمین خدایا، یِمو یہِ بنوومُت آسہِ، یہِ امام بارہ چھِ اَسہِ، کیٛاہ چھِ وَنان؟ امام بارہ، یِمو بنوو، پتہٕ آسن تِم دُنیا منٛز درٛٲمٕتۍ۔ پروردگارا، تِمن تہِ کر آز مغفرت۔ آمین۔ ربا، تِہنٛز قبر کر پُرنوٗر۔ آمین۔ ربا، رب الکائنات، تِہنٛز قبر کر پُرنوٗر۔ آمین۔ کشمیر کٮ۪ن شہداہن مغفرت۔ آمین۔ شہید قاضی نثار صٲبس مغفرت۔ آمین۔ پروردگار عالمین خدایا، آز ییٚمِس یہِ تمنا چھُ، آز چھُ شبِ جمعہ۔ ربا، آز چھُ شبِ جمعہ۔ ربا، وسیلہٕ اوٚنمَے حضرت امام حسین، امام حسن۔ ربا، آز ییٚمِس یہِ حاجت تٔمِس تہِ روا۔ آمین۔ ربا، کا از غم پریشٲنی۔ آمین۔ ربا، کا از غم پریشٲنی۔ آمین۔ آمین برحمتک یا ارحم الراحمین۔ مگر گۄڈٕ دِیِو مےٚ وعدٕ، ییٚلہِ دُعا آسہِ چلان، ٲسوا سٲری یِوان انشاءاللہ؟ سٲری انشاءاللہ؟ انشاءاللہ، وعدٕ انشاءاللہ۔ اور بیٚیہِ چھُ یِہوٚے، بیٚیہِ چھُ میون محترم منظور صٲب، یہِ کَرِ وۄنۍ پانَے بیان۔ اور دیو پروردگار، یہِ تہِ کَرِ دُعا، دیو پروردگار یَتھ جماعتس تہِ کَرِ نارس گُلزار۔ آمین۔ آمین۔